بادشاہ سلامت، بہٕ حض اوسُس تٔمِس صایمہ جانس پتہٕ پتہٕ، مگر سۄ حض ٲس تٔمِس بٕجہِ نِش روزان، ییٚمِس زن سۄ بوبہٕ چھِ ونان۔ مگر آز حض درٛاے سۄ تمہِ گرٕ منٛز بدلی اکھ روٗپا لٲگِتھ تہٕ بدلی لباسا لٲگِتھ۔ تٔمِس نہ حض چھُنہٕ بالکل تہِ گژھان پہچان کِہیٖنۍ زِ یہِ کیٛاہ چھِ صایمہ جان۔ بوزوا، سۄ حض گٔے تور، خبر حض کیٛاہ چھُس تتہِ کرُن۔ مےٚ نہ حض چھُم نہٕ باسان، مےٚ نہ حض چھُم نہٕ فِکرے تران۔ بہٕ حض آوُس اوے تۄہہِ نِش اطلاع دِنہِ۔ اچھا، تہٕ گوٚو یہِ چھےٚ کتھ۔ دوٚپمو حض وزیٖر، سۄ چھِ اکھ دانا خاتوٗن، سۄ چھِ اکھ دانا لڑکی۔ تٔمِس چھِ بہتر پَے زِ تٔمِس کیٛاہ چھُ کرُن۔ مہ بٔرِو تُہۍ ٹینشن تہٕ غم، تُہۍ گٔژھِو واپس۔ بس، تُہۍ روٗزِو تتہِ تٔمِس رٲچھ، تُہۍ روٗزِو تٔمِس نظر تھٲوِتھ زِ تٔمِس سۭتۍ کیٛاہ سپدِ۔ بوٗزوا، یہِ تہِ حالت آسہِ، یہِ تہِ آسہِ، تَمِچ اطلاع واتنٲیزیو تُہۍ مےٚ نِش ضروٗر تہٕ ضروٗر۔ بوٗزوا؟ دوٚپمو حض، دوٚپمو حض، صایمہ جان حض گٔے تور، مگر پَیی نہ حض چھَنہٕ زِ تٔمِس سۭتۍ کیٛاہ سپدِ تَتہِ۔ یِنہٕ حض مٲرِتھ ژھٕننَس تاونَس، تِم نہ حض چھِنہٕ تِتھۍ کِہیٖنۍ۔ سٲری حض چھِ وَنان زَن تِم چھِ بدلیمٕتۍ، مگر مےٚ حض چھِ پَے تِمَن ہٕنٛدِس دِلَس منٛز حض چھُ وٕنہِ تہِ سُہ کیوٚم، وٕنہِ تہِ چھُ تِہِنٛدِس دِلَس منٛز سۄرُپھ۔ تِم نہ حض دِن نہٕ تٔمِس سیوٚد روزنہٕ بالکل تہِ کِہیٖنۍ۔ مےٚ باسان، تٔمِس سۭتۍ ما کَرَن تِم بیٚیہِ تہِ کینٛہہ ظُلُم۔ بوزوا، مےٚ حض چھَم دِلَس تَتھ راے۔ آ، تٔمِس نہ حض گژھِ نہٕ کِہیٖنۍ، سۄ حض چھِ اکھ نیک لڑکی، تٔمِس حض چھُ اللہ تعالیٰ سُنٛد حفاظت۔ بوزوا، سۄ نہ حض ہیٚچھ نہٕ مےٚ تہِ پرٛزنٲوِتھ کِہیٖنۍ۔ مےٚ حض دوٚپ، شاید چھِ یہِ خبر کۄس مُسافِر باے، مُسافِر باے چھِ خبر کۄس سون گرٕ آمٕژ، مگر ییٚلہِ تٔمۍ مےٚ سۭتۍ کتھ کٔر، تمہِ پتہٕ توٚر مےٚ فِکرِ زِ ییٚلہِ تٔمۍ ووٚن، دوٚپُن، "بہٕ چھَس صایمہ"، تیٚلے توٚر مےٚ فِکرِ زِ سۄ کۄس چھِ۔ مےٚ تہِ نہ حض ہیٚچھ نہٕ پرٛزنٲوِتھ کِہیٖنۍ، تہٕ تِم کتہِ پرٛزناون تٔمِس؟ اے بیگم، بیگم، دوٚپمَے، نیٚبرٕ چھُ کُس تام آلو کران۔ تَل سا نظر دِ نیٚبرٕ کُس چھُ۔ مےٚ باسان، یہِ ما چھِ راتچی سۄ مُسافِر باے۔ دَپان ٲس نا یہِ سویٖٹی جان زِ کۄس تامَتھ مُسافِر باے چھِ نیٚبرٕ گیٹَس تَل۔ تَل سا نیٚبر دِ نظر۔ راتھ تہِ نہ حض کوٚرُتھ راتھ تہِ غشر غشر تہٕ ژٔج بِچٲر یہِ واپس۔ أمِس حض آسہِ مجبوٗری۔ وٕنکیٚنَس چھَس مدتٕچ ضوٚرَتھ۔ تَل حض نیٚبرٕ کھوٗلِو أمِس دروازٕ۔ آ، خبر کۄس چھِ یہِ واتٕچ، دۄہے دۄہے چھِ یِوان سٲنِس دروازس پٮ۪ٹھ۔ اَتَے آسہِ نہٕ پانس ییٚتہِ کھٮ۪نہٕ خٲطرٕ کینٛہہ تہٕ ژےٚ کیٛاہ دِموے؟ اَتَے وٲے، وٕچھ، أچھ I بیٚیہِ۔ وۄنۍ اگر نہٕ بہٕ نیرٕ نٮ۪بر تہٕ أمِس میٲنِس خاندارس گژھِ شک۔ پٮ۪ٹھٕ تہِ چھُ أمِس دِلٕے بدلیومُت آز۔ أمِس چھُ زن دِل گوٚمُت یِہوٚے نرم تہٕ موم ہیوٗ۔ مےٚ چھَنہٕ فِکرے تران أمِس کیٛاہ گوٚو۔ ینہٕ پٮ۪ٹھ تتھ گرس سٲنِس نار لوٚگ، تتہِ پٮ۪ٹھ بدلیو أمِس دِلٕے، نتہٕ اوس یہِ میٲنِس قابوٗوس منٛز۔ مگر خٲر، وۄنۍ دِمو نظر، وٕچھو کۄس چھِ یہِ۔ دَپمَے، کیٛاہ دٔلیٖل، خٲرٕے چھا؟ ژٕ کیٛاہ چھَکھ دۄہَے دۄہَے یِوان یَتھ سٲنِس دروازَس پٮ۪ٹھ؟ دوٚپمَے، کیٛاہ دٔلیٖل، کَمہِ چیٖزٕچ ضروٗرت چھے؟ اَسہِ نہ چھِی نہٕ ییٚتہِ پانَس کینٛہہ، أسۍ کیٛاہ دِموے؟ بہٕ دِمہٕ ہَے ژوٚٹ اَکھ، ژۄچہِ زٕ دِمہٕ ہا ییٚتہِ تہٕ، مگر اَسہِ نہ چھِی پانَس کِہیٖنۍ، بوٗزتھا؟ ییٚتہِ چھِی نہٕ اَسہِ پانہٕ تہِ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ أسۍ چھِ دۄہَے گُزاران راتھ فاقَے۔ دۄہَس چھَنہٕ مےٚ کٲم تہِ مِلان کُنے جایہِ۔ بوزتھا، ژَے توتہِ ہٹا کٹا چھَکھ، ژےٚ مِلہِ ہے نا کٲم کُنہِ جایہِ، ژےٚ بَنی ہے نا گژھُن کُنہِ جایہِ کٲم کرنہِ۔ دَپمو حظ، دَپمو، مےٚ نہ حظ چھُم نہٕ کانٛہہ تہِ دِوان اورٕ کٲم۔ اَتہِ حظ چھِ سٲری زَن ہوٗنۍ ہی مَتان أکِس اِنسانَس۔ وۄنۍ حظ چھَس دَپان، بہٕ حظ چھَس واریاہ دوٗرِ پٮ۪ٹھ آمٕژ۔ بس، اگر آز راتَس دیٖہِو مےٚ تُہۍ یَتھ گَرَس منٛز روزنہٕ، سۄ حظ آسہِ تُہٕنٛز بٔڑ بار مہربٲنی۔ یَتھ حظ ووتُن وۄنۍ شام تہِ۔ وۄنۍ نہ حظ ہٮ۪کہٕ نہٕ بہٕ واپَس تہِ پھیٖرِتھ کِہیٖنۍ۔ بہٕ حظ ٲسٕس راتھ تہِ بِہِتھ نیٚبرٕ کَنہِ پَتہٕ۔ بہٕ حظ ٲسٕس اَتھ سڑکہِ پٮ۪ٹھ بِہِتھ راتھ راتَس۔ مےٚ حظ چھُنہٕ ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ گَرِ حظ چھَم لۄکچہِ بیٚنہِ زٕ، مول موج تِم نہ حظ چھِم نہٕ کِہیٖنۍ نہٕ۔ وۄنۍ کٔرۍتو تُہی کینٛہہ، وۄنۍ دیٖتو مےٚ أکِس راتَس یَتھ گَرَس منٛز روزنہٕ۔ آ، کیٛاہ کَرٕ بہٕ أمِس بَلاے وۄنۍ؟ وۄنۍ اگر کٔڑِتھ ژھٕنن تہٕ گژھِ أمِس میٛٲنِس خانٛدارَس تہِ شک۔ دَپمَے، ٹھیٖک چھُ، وَلہٕ وۄنۍ ییٚلہِ دَپان چھَکھ أکِس راتَس تہٕ ٹھیٖک چھُ، وَلہٕ اَژ۔ مگر اَسہِ چھِنہٕ ییٚتہِ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، بوٗزتھا؟ یِنہٕ کھٮ۪نہٕ خٲطرٕ ژھارَکھ ییٚتہِ کینٛہہ، ییٚتہِ چھِی نہٕ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو، تُہُنٛد چھُ شُکریہ۔ ٹھیٖک چھُ، بہٕ ژھارٕ نہٕ کِہیٖنۍ تہِ کھٮ۪نہٕ خٲطرٕ۔ دوٚپمو، مےٚ چھِ عادت زِندگی منٛز، مےٚ گُزارِ واریاہ راتہٕ کھٮ۪نہٕ روٚستُے۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن آنٹی، بہٕ دِمو نہٕ تۄہہِ کُنے چیٖزٕچ تکلیٖف دِنہٕ۔ بوٗزوٕ، بہٕ شۄنٛگہٕ بَس، مےٚ چھِ اَکھ راتھ گُزارٕنۍ یَتھ گَرَس منٛز، بیٚیہِ نہٕ کِہیٖنۍ۔ دوٚپمَے کوٗری، کَتہِ چھَکھ روزان؟ ہَتَے کوٗری، راتھ تہِ ٲسٕکھ ژٕ آمٕژ۔ مےٚ ہاے ووٚن پننہِ کورِ، دوٚپُن، یِتھ کٲٹھۍ ٲس مُسافِر باے آمٕژ۔ مگر کوٗری، بہٕ ہاے کھولہٕ ہاے ژےٚ دروازٕ، مگر بہٕ نَے چھسَے ہٮ۪کان ییٚمہِ کمرٕ منٛز نٮ۪بر نیٖرِتھ بالکل تہِ کِہیٖنۍ۔ بہٕ ہاے چھُس أکسٕے جایہِ گوٚمُت دٔبِتھ۔ اَسہِ نَے روٗد نہٕ بقایات بالکل تہِ کِہیٖنۍ۔ سون گرٕ سُہ ہاے دوٚد سٲلِم۔ مگر کوٗری، دوٚپمَے، ژٕ کَتہِ چھَکھ روزان؟ ژےٚ کَتہِ چھُے گرٕ؟ دوٚپمو انکل، بہٕ حظ روزان بیٚیِس مُلکس منٛز۔ بہٕ حظ آیَس یور، کیٛاہ وَنو تۄہہِ، سٲلِم حظ کرناوان یہِ یٔڈ۔ یٔڈ حظ چھِ سٲلِم کرناوان أکِس اِنسانَس۔ بوٗزوا، بہٕ آیَس تَتہِ پٮ۪ٹھ۔ بہٕ چھَس دۄہَے گژھان لُکہٕ گَرَن بیٚچھنہِ۔ بَس آیَس آز یور، مےٚ دوٚپ، بہٕ گُزارٕ ییٚتہِ راتھ اَکھ۔ مےٚ نہ حظ چھُم نہٕ کانٛہہ تہِ دِوان گَرٕ اَژنہٕ۔ سٲری حظ چھِ دروازٕ ژھٕنان بنٛد کٔرِتھ۔ وۄنۍ آیَس راتھ تہِ یوٗرۍ، مےٚ دوٚپ، شاید یہِ چھُ کھنٛڈر کُس تام ییٚتہِ تھَس، ییٚتہِ آسہِ نہٕ کٕہٕنۍ۔ مگر مےٚ بوٗز أنٛدرٕ آواز تہٕ اورٕ آیہِ پَتہٕ اَکھ لٔڑکی۔ بہٕ حظ درٛایَس پَتہٕ واپسٕے۔ دوٚپمو، باب صٲب، باب صٲب، یہِ کٕہٕنٛز نیٚبرٕ کنۍ چَپٕنۍ یور کُس آمُت؟ خٲرٕے چھا، اَسہِ ما کانٛہہ پوٚژھ آمُت یور؟ أے دوٚپمَے سویٖٹی جانَے، یہِ ہَے چھِ سۄے مُسافِر باے یۄس راتھ ٲس نَے اَتھ دروازَس نِش۔ یہِ ہَے آیہِ یِہوٚے، دَپان ہَے، دَپان بہٕ چھَس بیٚیہِ مُلکہٕ پٮ۪ٹھ آمٕژ۔ بہٕ چھَس کُنی، بیٚیہِ چھِم تِم لۄکچہِ لۄکچہِ بیٚنہِ زٕ۔ مول موج نَے چھُکھ نہٕ بِچارٮ۪ن کِہیٖنۍ۔ کیٛاہ کَرَن یِمَن وَندٕ رٲژَن منٛز؟ دوٚپمَے، دَپان بہٕ ٲسٕس راتھ تہِ بِہِتھ نیٚبرٕ کَنہِ سڑکہِ پٮ۪ٹھ۔ راتَس ہَے چھِ ٲسمٕژ تٔتھۍ سڑکہِ پٮ۪ٹھ شیٚنٛگِتھ۔ وۄنۍ دَپیُن، بہٕ گُزارا اَکھ رات یَتھ منٛز تہٕ بہٕ نیرٕ صُبحن واپس۔ دوٚپمَے، سویٖٹی جانَے، وۄنۍ ہَے بیٚہہِ یہِ أکِس راتَس چٲنۍسٕے کمرَس منٛز، بوٗزتھا؟ گۄڈَے چھُ سُہ لۄکٹُے کمرٕ، البتہ وۄنۍ تُلہِ، وۄنۍ کٔرۍزیو ایڈجسٹ أتھی دۄنوَے بیٚنہِ۔ یہِ تہِ ہَے زٲنۍزٮ۪ن پننی بیٚنہِ، بوٗزتھا؟ اَہنہِ، ییٚلہِ نہٕ آز کَروس أسۍ مدد تہٕ تیٚلہِ کُس کَرٮ۪س مدد؟ دوٚپمو، باب جان، تَمیُک مہٕ ہیٚیِو ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ مےٚ کیٛاہ اُہُنٛد کینٛہہ دِلس منٛز چھُ ما؟ اہن، أکِس راتس بیٚہہِ ییٚتہِ گرس منٛز تہٕ نیرِ۔ ؤلۍ، کینٛہہ چھُنہٕ باب صٲب، ٹھیٖک چھُ، مہ بٔرِو تُہۍ غم۔ دوٚپمَے، ٹھیٖک پٲٹھۍ چھَکھٕ، اَصٕل پٲٹھۍ چھَکھٕ؟ مےٚ بوٗز ژٕ چھَکھ گَرَن منٛز گژھان مٔزوٗرۍ کَرنہِ۔ ژٕ چھَکھ گَرٕ پَتہٕ گَرٕ پھیران تہٕ کٲم چھَکھ کَران۔ مےٚ بوٗز ژٕ چھَکھ مٔزوٗرۍ کَران تہٕ یِم پَنٕنۍ مول تہٕ موج چھِ ہَن کھیٛاناوان تہٕ چاناوان۔ کہِ پَران وَران چھَکھ نہٕ بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ دوٚپمَے، اَسے اوس بوٚڑ گَرٕ، کیٛاہ وَنَے ژےٚ بہٕ؟ ہَتا ییٚلہِ مُصیٖبت چھِ یِوان، سُہ چھُ پَتہٕ یِوان اَکے ساتہٕ۔ ژےٚ آسی پانَس تہِ پَے۔ ہَتا کیٛاہ وَنَے؟ اَسہِ اوس بوٚڑ بارٕ گَرٕ۔ سُہ ہَے لوٚگ، تَتھ ہَے لوٚگ نار، سُہ ہَے ہَٹیو سٲلِم، سُہ ہَے گوٚو سورُے یوت۔ تَتہِ نَے بَچیو نہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ کاربارَے اوس مٲلِس، سُہ تہِ ہَے گوٚو ٹھَپ۔ مول نَے ہیوٚک نہٕ تَتہِ پٮ۪ٹھ وۄنۍ نٮ۪بَر تہِ نیٖرِتھ کِہیٖنۍ نہٕ۔ بوٗزتھا، سُہ ہَے پیوٚو سٲلِم أتھٕے۔ یَنہٕ پٮ۪ٹھ بابَس ہارٹ اَٹیک آو، تَتہِ پٮ۪ٹھ چھُنہٕ سُہ ہٮ۪کان کَمرٕ منٛز نٮ۪بَر تہِ نیٖرِتھ کِہیٖنۍ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ مُصیٖبتَے تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ پَرنُک شوق اوسُم، کیٛاہ وَنَے؟ بوٗزتھٕ، سُہ تہِ پیوٚم سٲلِم أتھٕے، کِہیٖنۍ تہِ روٗد نہٕ وۄنۍ۔ تَتہِ دوٚپمَے، یہِ چھِ سارنٕے ہٕنٛز دٔلیٖل۔ یہِ چھِ سارنٕے سۭتۍ سَپدان یَتھ دُنیاہَس منٛز۔ بوٗزتھٕ، وۄنۍ اگر نہٕ اللہ تعالیٰ پَنُن رحم کَرِ، أسۍ کَتہِ ہٮ۪کو زِندٕ روٗزِتھ؟ تیٖتیٛاہ مُصیٖبت، تیٖتیٛاہ غم۔ وَلہٕ کینٛہہ نَے چھُنہٕ، بوٗزتھٕ، میٛٲنۍ دٔلیٖل تہِ حظ چھِ یِژٕے۔ زیٖٹھ اَکھ دٔلیٖل حظ چھِ میٛٲنۍ، کیٛاہ وَنَے ژےٚ بہٕ؟ بوٗزتھٕ، بہٕ تہِ حظ چھَس آمٕژ بیٚیہِ مُلکہٕ پٮ۪ٹھ۔ بوٗزتھا، گَریُک سِتَم وٕچھِتھ حظ چھُ پٮ۪وان پَتہٕ أکِس اِنسانَس بیٚچھنہِ تام نیرُن۔ بوٗزتھا، وۄنۍ کیٛاہ کَرو؟ وۄنۍ گُزار اَکھ رات ییٚتہِ تہٕ بَس۔ بوٗزتھا؟ آ، تَے پوٚز چھَکھ وَنان، پوٚز چھَکھ وَنان۔ آ، یہِ چھُ سارنٕے یہِ حال، کیٛاہ وَنَے؟ دوٚپمَے، سویٖٹی جان، بہٕ ہے وَنَے ژےٚ رازٕچ اَکھ کَتھ، مانکھا؟ دوٚپمَے، رازٕچ اَکھ کَتھ ہے چھے، مگر یہِ بہٕ وَنَے، تہِ چھُے بِلکُل تہِ کَرُن۔ اگر کَرَکھ نا، قٕسمت واجیٚنۍ آسَکھ، بوٗزتھٕ؟ بہٕ وَنَے جاے اَکھ، مگر کٲنٛسہِ تہِ ؤنۍ زِ نہٕ۔ ژھۄپہٕ کٔرِتھ گٔے زِ تہٕ ژھۄپہٕ کٔرِتھ یی زِ واپَس۔ اَکھ جاے وَنَے بہٕ، ییٚتھَسَن کُل اَکھ چھُے، بوٗزتھا؟ بہٕ وَنَے ژےٚ سٲلِم کینٛہہ۔ ژےٚ چھُے توٚتھَن گژھُن، تَتٮ۪ن چھُے بۄنہٕ کَنہِ دۄب اَکھ کھَنُن، بوٗزتھا؟ تَتٮ۪ن آسی تھوڑا رَب، سۄ آسی أدری پَہمَتھ۔ ژےٚ چھُے سُہ کھَنُن، تَمہِ تَل یی اَکھ بٔڑ بارٕ ژےٚ ٹوٗر أتھۍ، سُہ چھُے اَنُن گَرٕ۔ تَتھ آسی ٹھانٛڈ، تِتھَے کٲٹھۍ چھُے اَنُن گَرٕ، بوٗزتھٕ؟ یِتھ کٲٹھۍ آسہِ، تِتھَے کٲٹھۍ چھُے اَنُن گَرٕ۔ گَرِ کھوٗلۍزٮ۪س ٹھانٛڈ، مگر کُٹھِس منٛز، کانٛہہ تہِ گوٚژھُے نہٕ وٕچھُن تَتھ۔ کیٛاہ؟ کیٛاہ ٹھانٛڈ؟ تُہۍ کیٛاہ وَنان؟ مےٚ کیٛاہ تَتھ کَرُن؟ خٲرٕے چھا؟ دوٚپمَے، یہِ چھِ چانے خٲطرٕ۔ مےٚ چھَم پَے زِ تۄہہِ چھُو سِتَم، بوٗزتھا؟ بَس، اگر ژٕ میٛٲنۍ کَتھ مٲنِتھ ژھۄپہٕ کٔرِتھ، آزاد گٔژھِو، بوٗزتھا؟ آباد گٔژھِو آباد، وُمبرِ کٔرِو عٲش، بوٗزتھا؟ توتہِ اگر نَے کِہیٖنۍ تہٕ پَنُن گُزارٕ ہیٚکِو کٔرِتھ، بوٗزتھٕ؟ بَس، پَنُن گُزارٕ ہیٚکِو کٔرِتھ۔ وَلہٕ، وَلہٕ بہٕ سونٛچہٕ، کینٛہہ چھُنہٕ، ٹھیٖک چھُ، ٹھیٖک ہے چھُ، بہٕ سونٛچہٕ تہٕ بہٕ گژھٕ تیٚلہِ صُبحن، کینٛہہ چھُنہٕ۔